بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد سبق سُیا۔ اونتی ورمن اوس کٔشیٖرِ ہُنٛد اکھ ناماوار رازٕ بادشاہ۔ تٔمۍ کٔر 855 عیٖسوی پٮ۪ٹھ 883 عیٖسوی تام حکوٗمت۔ سُہ اوس گاٹُل۔ گاٹُل گوٚو، سُہ اوس واریاہ عقل مند تہٕ گاٹلٮ۪ن قدٕر کرن وول، تہٕ عقل مندن اوس واریاہ قدٕر تہٕ عزت کران۔ ہنٛگہٕ منٛگہٕ اوس نہٕ حُکُم کڑان کینٛہہ، کٲنٛسہِ اوس نہٕ زرٮ۪ر واتناوان، تکلیٖف واتناوان۔ یِمن ہنٛگہٕ دارن رازس خلاف ژۄیہِ کرنس یا پانہٕ ؤنۍ ٹھۄلہٕ ٹھۄلہٕ کرنس عادت اوس گوٚمُت، تِم ہینٲوِن پوٚت۔ دَپان، یِم ہسا زِٹھۍ ٲسۍ، ہنٛگہٕ دار ٲسۍ، تِم ہسا ٲسۍ رازس خلاف ژۄیہِ کران تہٕ تِمن ہسا اوس عادت گوٚمُت، تِم تہِ ہسا ہینٲوۍ تِم پوٚت۔ دَپان، لوٗکن واتنووُن سۄکھ، سۄکھ گوٚو آرام۔ پٔشۍ مارنس لوگُن ٹھاکھ۔ پٔشۍ کیٛاہ گوٚو؟ جانور۔ جانور مارنس تہِ کوٚر تٔمۍ ٹھاکھ۔ پرٛٮ۪تھ کانٛہہ اوس اَمنہٕ تہٕ سکوٗن سان روزان۔ واریاہ نٔوۍ گام بسٲوۍ أمۍ رازن، واریاہ مندر کرنٲوِن تعمیٖر۔ اونتی پور شہر اوس أمی رازن بسومُت۔ آز چھِ اَتھ وونتۍ پور وَنان۔ یہِ سرے چھِ سرینگرٕ شہرٕ پٮ۪ٹھ 28 کِلومیٖٹر دوٗر، جوٚم سرینگر سڑکہِ دُپاسے۔ دُپاسے گوٚو دۄیو سایڈو آباد۔ اونتی ورمنس ٲس نہٕ اونتی سومن تہٕ اونتی ایشور ناو کٮ۪ن مندرن تہِ تعمیٖر کرنٲومٕتۍ۔ یِم مندر چھِ آز تہِ پھُٹہٕ پھراٹھ حالتس منٛز موٗجوٗد۔ مارتنڈ تہٕ پٹن مندرٕکۍ پٲٹھۍ چھِ لوٗکھ یِمن مندرن تہِ پانڈو لٔر ونان۔ لوٗکن ہٕنٛز پاپر جٲیی کانچھن وول یہِ راز اوس ہمیشہِ دِل ملوٗل روزان۔ یہِ اوس پریشان روزان۔ کیٛازِ؟ تِکیٛازِ پرٛٮ۪تھ ؤری اوس وہرٲژ منٛز ویٚتھِ جہلِمس آب ہُران، حدٕ کھۄتہٕ زیادٕ آب اوس دوٗر دوٗر تام زٔمیٖن آوراوان۔ سٔہلاب ٲسۍ فصلس، مالس، جادادس، لرٮ۪ن لرِ گٔے مکان تہٕ چاروایَن تبٲہی کران۔ اکھتُے کھوٚت اَکہِ لٹہِ خطرناک سٔہلاب۔ مورخو تٲریٖخ دانو چھُ لیوٗکھمُت زِ بُنلہِ سۭتۍ آو کھادٕنۍ یاربل پٮ۪ٹھ وۄرمُلِس نکھٕ اکھ بوٚڑ بل اکھ ویٚتھِ منٛز ؤسِتھ۔ آب گوٚو تھامہِ۔ تھامہِ کیٛاہ گوٚو؟ آب رُکیٛاو أکسٕے جایہِ۔ تہٕ ویٚجبیور تام کوٚر آبن بُکہٕ۔ رازٕ اونتی ورمنن أنۍ بٔڑۍ بٔڑۍ گاٹٕلۍ، دانا لوٗکھ أنِن، مگر کٲنٛسہِ ہیوٚک نہٕ یُپ کاپہِ أنِتھ، کٲنٛسہِ ہیوٚک نہٕ یہِ سٔہلاب رُکٲیِتھ۔ کاپہِ اَنُن گوٚو رُکٲیِتھ۔ پرٛٮ۪تھ ؤری اوس سٔہلاب کھسنہٕ سۭتۍ اوس درٛاگ تہِ وۄتھان، گوٚو لوٗکن اوس نہٕ کھٮ۪ن چٮ۪ن خٲطرٕ کِہیٖنۍ تہِ آسان۔ أتھۍ زمانس منٛز گوٚو اکھ گاٹُل شخص پٲدٕ، یس سٕنٛدۍ کارنامہٕ کٔشیٖرِ ہٕنٛدِس توٲریٖخس منٛز تہِ چھِ درٕج کرنہٕ آمٕتۍ۔ کلہنن چھُ راج ترنگی منٛز لیوٗکھمُت زِ اَکہِ دۄہ وُچھ اَکہِ غریٖب زنانہِ بُجہِ کتریو دیگہِ منٛز اکھ مٲرۍ موٚنٛد۔ مٲرۍ موٚنٛد گوٚو خۄشوُن زاشوٗر۔ زاشوٗر گوٚو یُس حال حالے زامُت اوس۔ تہٕ واتنووُن گرٕ، تھوونَس ناو سُیا۔ دَپان کھنٛڈٕ تہٕ کھٔزرو ہسا رُچھُن۔ أمۍ روٚچھ یہِ اَصٕل پٲٹھۍ، مقدوٗر مُطٲبِق پَرنووُن تہِ۔ دَپان تیٚلہِ ٲسۍ نہٕ اِنجیٖنٔرِنٛگ پَرنہٕ خٲطرٕ أزِکۍ پٲٹھۍ کورٕس تہٕ کالیج آسان، مگر دَپان سُیا ہسا اوس پیدٲیشی اِنجیٖنَر۔ یہِ ہسا اوس زٮ۪نہٕ پٮ۪ٹھَے واریاہ قٲبِل۔ سُہ ہسا اوس گاٹُل، کَتھَن اوس سَنان، سوالَن اوس جواب ژھانٛڈان۔ دانٲیی ہٕنٛز کَتھ اوس کَران۔ سُہ اوس غریٖب اَما پوٚز لٮ۪نٛگَن لٮ۪ژَن تہٕ محتاجَن ہسا اوس اَکار بَکار یِوان۔ دَپان یہِ اوس بِچور پانہٕ غریٖب، مگر پرٛٮ۪تھ کٲنٛسہِ اوس اَکار بَکار یِوان۔ دَپان سُہ اوس وَنان، مے دیار آسان سٔہلابَن پھِرہا گنٛڈ، دیار گٔے رۄپیہِ۔ سُہ اوس وَنان، سُیا اگر ہسا مےٚ رۄپیہِ آسان، بہٕ پھِرہا سٔہلابَن گنٛڈ، غریٖبی کَرٕہا ناش تہٕ لوٗکھ کَرٕہَکھ پاپَر جا، آباد کَرٕہَکھ، بَجا کَرٕہَکھ۔ دَپان یِم کَتھٕ بوٗزِتھ ٲسۍ لوٗکھ دَپان، أمِس شِکَسلادَس چھُ دٮ۪ماغ ڈوٚلمُت۔ دَپان یِہوٚے کَتھ ہسا وٲژ رازٕ اونتی ورمَنَس نِش تہٕ سُیا آو دربارَس منٛز واتناونہٕ۔ رازَن پرٛژھِس کینٛہہ سوال، سوالَن ہٕنٛدۍ جواب بوٗزِتھ بیوٗٹھُس دِلَس زِ یہِ شخص چھُنہٕ پاگل کینٛہہ۔ رازَن دوٚپ، نہ، یہِ چھُ واریاہ گاٹُل، یہِ ہیٚکہِ ضروٗر کینٛہہ نَتہٕ کینٛہہ رُتُے کٔرِتھ۔ دَپان رازَن ہسا مُژرٲے پنٛنٮ۪ن خزانَن بَر۔ سُیاہَس دوٚپُن، ژٕ خرچاو کوتاہ خرچاوَکھ، مگر سٔہلابَن پھِر ژٕ گنٛڈ۔ دَپان سُیا ہسا کھوٚت دیارٕ پھُٹجہِ ہٮ۪تھ ناوِ کھنہٕ بَل پٮ۪ٹھ کھادٕنۍ یار تام چھٔکِن یِم دیار، یِم پونٛسہٕ چھٔکِن ویٚتھِ منٛز۔ دَپان لوٗکھ ٲسۍ تنٛگ دَس، تنٛگ دَس گوٚو یِمَن اوس اَتھٕ بِچارٮ۪ن تنٛگ، پونٛسہٕ ٲسِکھ نہٕ کینٛہہ، غریٖبی ٲسٕکھ۔ دَپان یِمَن پونٛسَن ہٕنٛدۍ مارٕ مَتہِ ؤتھۍ یِم بیل، لِونہِ، پَچہِ، ییٚچہِ ہٮ۪تھ اَتھ ویٚتھِ دِتُکھ پاز، سَنرٲوٕکھ یہِ۔ دَپان یُتھُے ہسا یِم اَتھ منٛز یِمو کھولُکھ یہِ سورُے ویٚتھِ منٛز، یہِ کھولُکھ بَٹھٮ۪ن پٮ۪ٹھ یِمو پونٛسَن ہٕنٛدۍ مارمَتۍ۔ دَپان، یِتھ پٲٹھۍ ہسا لوٚگ ویٚتھِ سَیَر تہٕ ویٚتھِ ہسا گوٚو پاس تہٕ یَکدَم ہسا ووٚتھ سہلاب۔ تہٕ بَچو، آز پَرو أسۍ اَتھ یِژٕے ہَن، صُبحَس پَرو أسۍ اَتھ بیٚیہِ اَتھ سبقَس بیٚیہِ ہَن۔